اللہ رب العزت سٕنٛدِس درگاہس کُن چھُ لاتعداد حمد و ثنا۔ ییٚمۍ عظیٖم خداین بیٚیہِ اَکہِ پھِرِ اَسہِ یَتھ رحمت وٲلِس ساتس پٮ۪ٹھ جمع گژھنُک توفیٖق دیُت۔ لاتعداد درود و سلام ٲسِن برذاتِ آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس مقدس ذاتس پٮ۪ٹھ، ییٚمِس اللہ رب العزتن یہِ شرف عطا کوٚر، بنوو یہِ پنُن محبوب، پنُن حبیب بنٲوِتھ عظیٖم معجزات عطا کٔرمٕتۍ۔ اور بیٚیہِ سانہِ خٲطرٕ سعادت تہٕ نیکی أسۍ بنٲوۍ أمۍ سٕے پننِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق حقیٖقی اُمتی بننُک۔ چنانچہ تِمو برگزیدہ رٮ۪تو منٛز چھُ اکھ رٮ۪تھ چلان، یتھ رجب المرجب چھِ ونان۔ غٲلباً چھُ آز 13ہِم تٲریٖخ۔ ییٚمہِ کٮ۪ن فضٲیلن متعلق کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ ییٚمِکۍ فضٲیل بیان آسن کٔرمٕتۍ نبی آخر زمان صلی اللہ علیہ وسلم، بلکہ عادت اوس حضور صلی اللہ علیہ وسلم، یُتھُے شعبان اوس دٲخل گژھان، اکھ دعا ٲسۍ اکثر روزان پران، اللهم بارك لنا في رجب۔ اے خدا، اَسہِ کر رجب کِس تہٕ شعبان کِس برکتس امیدوار۔ یا اَسہِ پٮ۪ٹھ کر رجبٕچ برکت نٲزِل، شعبانٕچ برکت نٲزِل۔ وبلغنا رمضان۔ بیٚیہِ واتناو اَسہِ تَتھ مُقدس رٮ۪تس منٛز تہِ، یَتھ ناو چھُ ماہِ رمضان۔ بلکہ حضور فرموو صلی اللہ علیہ وسلم یتھ متعلق، رجب شهر الله۔ رجب ہسا چھُ ذاتِ پاک حضرت اللہ جل شانہ سُنٛد رٮ۪تھ۔ وشعبان شهري۔ شعبان چھُ میون، یعنی حضور علیہ الصلوۃ والسلام سُنٛد۔ ورمضان شهر أمتي۔ اور رمضان چھُ میانہِ اُمتُک رٮ۪تھ۔ ییٚلہِ دٲخل اوس گژھان ماہِ رجب المرجب، حضور علیہ السلام ٲسۍ پننِس عبادتس منٛز ہُرٮ۪ر کران۔ پننِس، سٲری ؤنِو، پننِس عبادتس منٛز ہُرٮ۪ر کران۔ یعنی کہِ تِمن عاداتن ہُراوان، تتھ وقتس ہُراوان، یُس وقت کتھ منٛز اوس گُزران؟ رمضان پتہٕ ٲسۍ تھاوان ساروی کھۄتہٕ زیادٕ روزٕ ماہِ رجبس منٛز، ماہِ شعبانس منٛز۔ حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران، حضور علیہ السلام ٲسۍ اکثر یِمن دۄن رٮ۪تن منٛز آسان روزدار۔ حالانکہ حضور علیہ السلام سُنٛد محب چھُ آسان، سُہ چھُ پننِس محبوب سُنٛد پرٛٮ۪تھ کانٛہہ عمل پسند کران، چاہے تَمہِ کرنُک حُکم آسہِ یا مہ آسہِ۔ گوٚو یِم حضور علیہ السلام سٕنٛدۍ حقیقی عاشق چھِ آسان، ان کی بھی یہی عادت ہوتی ہے کہ وہ اس مہینے میں اکثر روزہ رکھا کرتے ہیں۔ بلکہ اکھ روایت آیہِ مےٚ ذہنس منٛز، حضور فرموو صلی اللہ علیہ وسلم، یُس ماہِ رجبُک گۄڈنِچ دُہٕچ روزٕ چھُ تھاوان، گۄڈنِچ سۭتۍ۔ یُس گۄڈٕنِکہِ دۄہٕچ روزٕ چھُ تھاوان، اللہ تعالیٰ چھُ تٔمِس ترٛٮ۪ن ؤرین ہٕنٛدِ عبادتُک ثواب لیکھان۔ یُس دوٚیمہِ دۄہ تہِ روزدر روزِ، تٔمِس اِنسانس چھُ دۄن ؤرین ہٕنٛدِ عبادتُک یوت ثواب یِوان کرنہٕ۔ یُس اِنسان ترٛیٚیِمہِ دۄہ تہِ روزٕ چھُ تھاوان، فرمووُکھ، تٔمِس چھُ اَکہِ ؤریِکہِ عبادتُک ثواب یِوان نامہ اعمالس منٛز درٕج۔ گوٚو، یِم خدا تہٕ خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ رضا ہٕنٛدۍ متلاشی چھِ آسان۔ خداے سٕنٛز رضا چھِ ہر وقتہٕ آسان ژھانٛڈان، ہر وقتہٕ آسان ژھانٛڈان۔ تُہۍ ؤنِو سۭتۍ سۭتۍ، ہر وقتہٕ آسان ژھانٛڈان۔ تِم چھِنہٕ یِم ایام دِوان ضایع گژھنہٕ۔ کتھ آیہِ سمجھ؟ تِم چھِنہٕ دِوان یِمن ایامن پننیو اتھو مٔنٛزۍ ژلنہٕ کینٛہہ، یوٚتام نہٕ تِم حٲصِل چھِ کران خداے سٕنٛز رضا، خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛز رضا۔ اللہ تعالیٰ دِیِن اَسہِ توفیق۔ آمین۔ یتھ ماہِ رجبس منٛز نفلی عبادت کران، تاکہ اَسہِ تہِ گژھِ رضائے خدا تہٕ رضائے رسول صلی اللہ علیہ وسلم حٲصِل۔ گٔیہِ اکھ کتھ۔ نمبر 2، چھِ یتھ رجب المرجبس منٛز واریاہن تِمن شخصیاتن ہُنٛد وصال سپدیومُت، یِہُنٛد یتھ دیٖنس پٮ۪ٹھ احسان چھُ۔ دیٖنس پٮ۪ٹھ احسان چھُ۔ یِمو پنٕنۍ زندگی ہر وقتہٕ ہمہ تن دیٖن کِس خدمتس منٛز گُزٲر۔ دیٖن واتہِ نہٕ یِتھَے کٔنۍ اَسہِ نِش، یوٚتام نہٕ تِمو بُزرگو پنُن دۄہ راتھ خرٕچ کوٚر، دیٖنس پٮ۪ٹھ محنت کٔر، اَدٕ چھُ ژےٚ مےٚ تام وٕنکیٚس دیٖن ووتمُت۔ حٲضِر چھُو؟ وٕچھ اَسہِ تِہُنٛد احسان۔ ہے چھا حظ؟ احسان چھُ یہِ زِ اَسہِ پَزِ تِہٕنٛز ذِکِر کَرٕنۍ۔ تِہٕنٛز؟ حٲضِر چھُو حظ؟ آ، کَر سۭتۍ سۭتۍ۔ اَسہِ پَزِ تِہٕنٛز ذِکِر کَرٕنۍ۔ تِکیٛازِ اللہ رب العزت سٕنٛدۍ محبوب پیغمبر صلی اللہ علیہ وسلم فرموو، ذکر الصالحین کفارۃ الذنوب۔ صالح بندن ہٕنٛز ذِکِر چھِ گۄناہن ہُنٛد کفارٕ۔ گۄناہن ہُنٛد۔ أسۍ چھِ گۄناہٕے یوت کران، چھا؟ ہے، حٲضِر چھُو؟ أسۍ کیٛاہ چھِ کران؟ گوٚو، اَسہِ چھُ ژھانٛڈُن پرٛٮ۪تھ وِزِ سُہ سبب، سُہ سبب، ییٚمہِ سۭتۍ اَسہِ گۄناہن میلہِ، حٲضِر، معٲفی۔ کیٛاہ میلہِ؟ ییٚمہِ سۭتۍ اَسہِ گۄناہن میلہِ۔ گوٚو، ییٚلہِ أسۍ یِمن صاحبن ہٕنٛز ذِکِر کرو، حضوٗرن فرموو، گۄناہن ہُنٛد کفارٕ چھُ، یعنی کہِ اِنسان سٕنٛدۍ گۄناہ چھِ معاف گژھان۔ ییٚلہِ کٲنٛسہِ نیک بنٛدٕ سٕنٛز ذِکِر چھےٚ یِوان، تٔمِس بنٛدٕ سٕنٛز، یُس رٲضۍ گوٚو خداے سُنٛد صلی اللہ علیہ۔ یتھ منٛز چھُ غٲلباً ترٛیٚیِم کِنہٕ ژوٗرِم امام یُس اوس، امام باقر، سۭتۍ امام رحمۃ اللہ علیہ، یُس امام زین العابدین سُنٛد فرزند اوس۔ کیٛاہ اوس؟ سٲری کیٛاہ اوس؟ أمۍ سٕنٛدِس علمس متعلق کیٛاہ ہیٚکہِ اکھ اِنسان ؤنِتھ؟ کہتے ہیں کہ أمۍ سُنٛد علمُک اوس یہِ حال، ایک آیت کے 12 ترجمے کیا کرتا تھا۔ کٔژ؟ توے چھُ أمِس ووٚنمُت ناو امام باقر، امام اہل بیتن ہُنٛد اکھ امام۔ دپان أکِس آیتس اوس یہِ 12 تشریح کران۔ کٔژ؟ أکِس لفظس اوس یہِ 12 معنی ونان۔ دپان أمۍ سُنٛد تہِ چھُ اُمتس احسان۔ کیوں؟ أمۍ سٕنٛدِ سۭتۍ تہِ درٛاو سُہ علم نوٚن، سُہ یُس نہٕ اَسہِ معلوٗم چھُ۔ بہرحال، زیادٕ زیٹھٕ نہٕ بہٕ اوکُن کینٛہہ، کینٛژن ہٕنٛز ولادت تہِ چھےٚ سپدیمٕژ، کینٛژن ہُنٛد وصال تہِ چھُ سپدیمُت، تَمہِ کِنۍ تہِ چھُ مُقدس یہِ رٮ۪تھ۔ خۄدایَس سۭتۍ چھَس وابستگی، حضور علیہ السلام سٕنٛدِس ذاتَس سۭتۍ چھَس وابستگی۔ اَمہِ لحاظ تہِ چھُ عظیٖم یہِ رٮ۪تھ، لیکن اَکھ خاص وابستگی چھَس، یُس تۄہہِ سارنٕے آسہِ معلوٗم۔ سُہ گوٚو، یَتھ منٛز آو سون دِلُک قرار، سون محبوب پیغمبر صلی اللہ علیہ وسلم، یہِ آو اکھ خاص سٲر کرناونہٕ۔ أمِس آو اکھ خاص معجزہ عطا کرنہٕ۔ کیٛاہ آوُس؟ معجزٕ چھِ واریاہ یِم سٲنِس نبی کائنات صلی اللہ علیہ وسلمس عطا آے۔ انشاءاللہ یِوان وٲلِس وقتس منٛز یی کُنہِ ساتہٕ بیان حضور علیہ السلام سٕنٛدۍ معجزات کیٛاہ ٲسۍ۔ تُہۍ چھِو حظ حٲضِر سٲری؟ دھیان تھٲیِو مُکمل۔ کیٛاہ معجزات ٲسۍ؟ تَتھ مُتعلِق کرو ذِکر۔ حضور علیہ السلام سُنٛد کھیوٚن چیوٚن تہِ اوس معجزے۔ حٲضِر چھِو حظ؟ یِم سٲری صفات، پرٛٮ۪تھ کٲنٛسہِ پیغمبرس اوس الگ الگ صفت، الگ الگ معجزٕ، الگ الگ شان، عظمت۔ سارنٕے پیغمبرن ہٕنٛز شان، عظمت، صفت، معجزات آے اِکوَٹہٕ عطا کرنہٕ سٲنِس غمخوار نبی صلی اللہ علیہ وسلم۔ اس لیے گژھِ اَسہِ اَتھ پٮ۪ٹھ آسُن ناز۔ أسۍ چھِ تٔمِس نبی سٕنٛدۍ اُمتی۔ ساروی کھۄتہٕ بوٚڑ معجزٕ یُس حضور علیہ السلام سُنٛد اوس، کُس اوس؟ سٲری، تۄہہِ چھُ سوال، کُس معجزٕ اوس؟ کانٛہہ کانٛہہ ؤنِو، کُس معجزٕ اوس؟ سُہ گوٚو قرآن۔ سُہ گوٚو قرآن۔ ساروی کھۄتہٕ بوٚڑ معجزٕ۔ معجزن چھُ وقت آسان مُقرر۔ کیٛاہ چھُ آسان؟ تُہۍ چھِو حظ حٲضِر سٲری؟ جواب دِیِو پرٛٮ۪تھ کانٛہہ۔ معجزن چھُ آسان وقت مُقرر۔ اَسہِ ٲس کَتھ سمجھ یِوان سارنٕے؟ اَکہِ لَٹہِ ؤنِو سٲری۔ معجزن چھُ آسان وقت مُقرر، لیکن قرآن ایک ایسا معجزہ ہے، ییٚمیُک وقت مُقرر چھُنہٕ، یُس تَمہِ وِزِ گوٚو شروٗع تا قیامِ قیامت روزِ چلان۔ اے روزِ نا؟ بے شک۔ حٲضِر چھُو حظ؟ کَتھ آیا سمجھ؟ ساروی کھۄتہٕ بُلند معجزٕ یُس حضور علیہ السلام سُنٛد اوس، سُہ کیٛاہ اوس؟ سُہ کیٛاہ اوس؟ قرآن۔ اور دوٚیمِس نمبرس پٮ۪ٹھ یُس معجزٕ چھُ آمُت حضور علیہ السلامس عطا کرنہٕ از طرفِ حضرتِ اللہ، اللہ جل شانہ، سُہ گوٚو معراج مُقدس۔ معراج۔ اَتھ چھِ زٕ پہلو، کٔژ حظ؟ اَمیُک اکھ حصہٕ چھُ سورہ بنی اسرائیلس منٛز آمُت بیان کرنہٕ، یُس تۄہہِ اکثر آسیو بوٗزمُت۔ بیٛاکھ حصہٕ چھُ سورہ نجم، یُس اَمیُک زمینی حصہٕ چھُ، زمینس سۭتۍ چھُ وابستگی تھاوان۔ اللہ تعالیٰ ہن کوٚر واضح اعلان سورہ بنی اسرائیل چہِ گۄڈٕنِچہِ آیتہِ منٛز، 15مہِ پارِ ہٕنٛدِس گۄڈٕنِچہِ آیتہِ منٛز۔ سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير۔ یہِ گوٚو اکھ حصہٕ۔ اَتھ چھِ وَنان اسرا۔ کیٛاہ چھِ وَنان؟ سٲری، کیٛاہ چھِ وَنان؟ دوٚیِم حصہٕ یُس چھُ، سُہ گوٚو یُس بیت المقدس، یَتھ مسجد اقصیٰ چھِ أسۍ وَنان، مُسلمانَن ہُنٛد گۄڈٕنیُک قبلہٕ، اَتہِ پٮ۪ٹھ گوٚو شروٗع۔ مقام ثم دنا فتدلى فقاب قوسين أو، انتہا اوس سُے پَتہٕ۔ اَتھ چھِ وَنان معراج۔ کیٛاہ چھِ وَنان؟ معراج چھُ درٛامُت عروج منٛز۔ عروج منٛز گوٚو بُلند گوٚو، تھوٚد گژھُن۔ بہرحال، اَمِچ ذِکر یی برٛونٛہہ کُن۔ لیکن فی الحال کرو أسۍ از أزکِس یَتھ وقتس منٛز ییٚمِچ کَتھ، یُس یہِ اسرا اوس۔ یَتھ وَنان چھِ سٲری، یَتھ وَنان چھِ اسرا۔ اسرا۔ یہِ چھُ سُہ دور، شاباش، یہِ چھُ سُہ دور۔ نبوت چھُ بٔہِم ؤری، کیٛاہ چھُ؟ بٔہِم ؤری۔ ییٚلہِ کہِ حضور علیہ السلام چھُ نبوتُک اعلان کوٚرمُت۔ ہجرت برونٛہہ اکھ ؤری۔ کینٛژن رِوایتن منٛز چھُ آمُت 2 ؤری، 3 ؤری برونٛہہ، لیکن زیادٕ پہن کثیر رِوایت یِم موجود چھِ، تِمو چھِ آمٕژ بٔہِم ؤری اوس ہجرت نبوت پتہٕ، ہجرت برونٛہہ اوس اکھ ؤری۔ مکی زندگی گُزارنۍ۔ حضور علیہ السلام سٕنٛز زندگی ہٕنٛز زٕ پہلو، اکھ گٔے مکی، بیٛاکھ گٔے، لیکن یہِ چھِ مکی زندگی سۭتۍ تعلق تھاوان یہِ واقعہ۔ یتھ منٛز سٲنِس غمخوار نبی صلی اللہ علیہ وسلم حکم اوس، گرٕ پتہٕ گرٕ گٔژھِو دعوت دین دِنہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ دعوت۔ کتھ چھا سمجھ یِوان سارنٕے؟ ہُشار چھِو حظ؟ حضور علیہ السلام گرٕ پتہٕ گرٕ گٔژھِتھ پرٛٮ۪تھ أکِس دیٖنٕچ پیغام واتناوان، خۄداے سُنٛد پیغام دِوان، تاکہِ تُہۍ بچٲیِو پنُن پان خۄداے سٕنٛدِ نافرمٲنی نِش، خۄداے سٕنٛدِ ناراضگی نِش۔ کِتھ کٔنۍ تُہۍ ترٛٲیِو پننٮ۪ن آبا و اجدادن ہُنٛد طریٖقہٕ، یِمن بُت دِنو نہٕ فٲیدٕ، فٲیدٕ دِوان وول چھُ ذاتِ پاکِ حضرتِ اللہ جل جلالہ۔ فرماوان چھُ تہٕ میون غمخوار نبی صلی اللہ علیہ وسلم چھُ گرٕ پتہٕ گرٕ گژھان یِمن صاحبن دعوت دین دِنہٕ خٲطرٕ۔ اگر کامیابی چھو نا، سُہ چھُ یتھ دین مبینس اندر۔ یہِ کٔرۍتو اختیار، امیُک کٔرۍتو اقرار۔ کامیاب گٔژھِو دُنیاہس منٛز تہِ، کامیاب گٔژھِو ٲخرتس اندر۔ رضا گژھِو حٲصِل ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ جل جلالہ۔ فرماوان کائناتُک نبی صلی اللہ علیہ وسلم چھُ صبحٕکہِ فجرٕکہِ وقتہٕ شروع کران، شام تام چھُ دعوتس منٛز آوُر روزان۔ گرٕ پتہٕ گرٕ چھُ چون تہٕ میون غمخوار نبی صلی اللہ علیہ وسلم گژھان۔ ہے کٔرِو یہِ دیٖن اختیار، کامیاب ہا گٔژھِو۔ امہِ دۄہ تہِ چھُ یِہوٚے حال۔ دۄہ چھُ گُزراوان دعوت دیٖنس سۭتۍ، راتھ چھُ گُزراوان خۄداے سٕنٛدِس عبادتس سۭتۍ۔ دۄہس منٛز چھُ دِوان دعوت، راتس منٛز چھُ کران عبادت۔ فرمان ییٚلہِ یہِ دۄہ ووت، ییٚمہِ دۄہ کائناتُک نبی صلی اللہ علیہ وسلم سُنٛد یہِ تبلیغی دور چھُ چلان، گرٕ پتہٕ گرٕ گوٚو چون تہٕ میون پایہِ بوٚڑ نبی صلی اللہ علیہ وسلم۔ اے دعوت دین چھِ دِوان، شام تام بنیو نہٕ کٕہٕنۍ تہِ مُسلمان۔ کٲنٛسہِ ہُنٛد ایمان۔ اور ایک روایت میں ہے کہ اتھ ؤریس ٲسۍ ونان عام الحزن، عام الحزن، یعنی کہ غمُک ؤری۔ تو حضور علیہ السلام واتناو۔ کیوں؟ یُس ٹٲٹھ رفیق حیات ٲس، حضرت خدیجہ الکبریٰ، تٔمۍ اوس کوٚرمُت انتقال۔ نمبر 2، یُس پِتُر اوس، ابو طالب، أمۍ تہِ اوس کوٚرمُت انتقال۔ أمۍ سُنٛد واریاہ زیادٕ سنگت ٲس حضور علیہ السلامس میلیمٕژ۔ اور بیٚکِس روایتس منٛز چھُ اکھ اولاد تہِ اوس أتھۍ منٛز گُزریومُت، ییٚتہِ أتھۍ ؤریَس منٛز۔ گوٚو چاروں طرف چھُ غم۔ صبح پٮ۪ٹھ شام تام چھِ دعوت دین دِوان، مُسلمان چھُنہٕ کانٛہہ بنان۔ فرمان چھُ تہٕ میون غمخوار نبی صلی اللہ علیہ وسلم ییٚلہِ شامس وٲتۍ، تھکاوٹ، آزار، دل چھُ بے چین تہٕ بے قرار۔ امہِ موٗجوٗب مےٚ دِژے یِمن لوٗکن دعوت، لیکن یِمو مٲنۍ نہٕ میٲنۍ، یِمو مٲنۍ نہٕ میٲنۍ۔ یِمو ییٚلہِ نہٕ دعوتی مٲنۍ، چون تہٕ میون نبی کائنات صلی اللہ علیہ وسلم گوٚو پِتٕر بیٚنہِ ہٕنٛدِس دروازس پٮ۪ٹھ کَنۍ۔ دستک لوگُن کرُن، یہِ لٔج وننہِ أنٛدرٕ کم سا چھُو؟ حضور علیہ السلام چھُ فرمان، بہٕ چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان اُمہِ ہانی گٔے کھڑا، اے میانہِ ٹاٹھہِ کیٛاہ دلیٖل؟ آز کِتھ کٔنۍ تۄہہِ میون غریٖب خانہٕ یاد پیوٚمُت؟ صُبحٲے تہِ دعوتٕے آسان کران، شامس تہِ دعوتٕے آسان کران، لیکن حضور کسی کے گھر نہیں جاتے ہیں۔ کیٛازِ اوس نہٕ تبلیغی دور چلان؟ لیکن میون قسمت چمکیاو، مےٚ آو اورے کائنات نبی صلی اللہ علیہ وسلم۔ مسرت کۭژاہ آسہِ، خوشی کۭژاہ آسہِ۔ فرماوان ییٚلہِ عرض کرنہٕ ٹاٹھۍ نبی صلی اللہ علیہ وسلم، ہے أنِو تشریف، کیٛاہ دلیل؟ فرماونہِ لوٚگ میون غمخوار نبی صلی اللہ علیہ وسلم، اے میٲنۍ بے نیاز، چھُس بہٕ یژھان چٲنِس غریب خانس پٮ۪ٹھ آرام ترٛاوُن، اجازت چھا؟ چون اجازت چھا؟ بہٕ چھُس یژھان بہٕ ترٛاوٕ آرام۔ فرمان یہِ چھےٚ دپان، ہاے ہاے میانہِ خۄدایا، اے مےٚ کیُتھ قسمت میٲنۍ نبیَن دوٚپ بہٕ ترٛاوٕ چٲنِس غریب خانس پٮ۪ٹھ آرام، میانہِ خٲطرٕ چھِ سعادت مندی۔ ییٚلہِ جلدی جلدی بستر تیار کرنہٕ، بستر بچھووُن غمخوار نبی صلی اللہ علیہ وسلمس۔ پانہٕ کیٛاہ گوٚو؟ نیام منٛز کٔڑٕن تلوار۔ رٲژ وقت، تلوار کٔڑٕن۔ فرموو نبی کائناتس بچھووُن بستر ٹاٹھۍ نبی صلی اللہ علیہ وسلم، تُہۍ ترٛٲیِو، تُہۍ ترٛٲیِو، آرام ترٛٲیِو، بہٕ روزٕ أمِس پہرٕ دٲری کران۔ کانٛہہ دُشمن ما آسہِ طاقس روٗدمُت، زاگہِ روٗدمُت، کر میلہِ موقعہٕ بہٕ واتناو ایذا۔ اگر کٲنٛسہِ یی آسہِ نا سوٗنٛچمُت میانہِ غمخوارا، سب سے پہلے اسے میری لاش سے گزرنا پڑے گا۔ گۄڈٕ کرٕ بہٕ پنُن جان تۄہہِ پٮ۪ٹھ قربان۔ فرمان نیام منٛز کٔڑٕن تلوار، دروازٕ تھوٚوُن لاک کٔرِتھ۔ حضور علیہ السلام چھِ آرامس اندر۔ ہاے ہاے۔ حضور علیہ السلام سُنٛد انداز تہِ کوتاہ نرالا اوس۔ کیوں؟ دۄہے آسان عٲجزی تہٕ انکسٲریَس منٛز۔ آو محو۔ اے خدا، رب ہب لی امتی۔ میٲنۍ اُمت کٔرۍزِ مےٚ حوالہٕ۔ اللہم اغفر لی امتی۔ میٲنِس اُمتس کر۔ فرمان حضور علیہ السلام سٕنٛز پرٛٮ۪تھ راتھ چھِ أتھۍ حالتس منٛز گُزران۔ لیکن آز چھُ اندازٕے ڈِفرنٹ۔ آز حضور علیہ السلام سُنٛد طریٖقے ڈِفرنٹ۔ کیوں؟ آز نہٕ عٲجزی تہٕ انکسٲری کرنہٕ خٲطرٕ دل تیار، تو پھر کیا؟ آز کرو آرام۔ آز کرو۔ حضور علیہ السلام چھِ دپان آز کرو۔ حالانکہ دوسری طرف بے قرٲری تہٕ بے چینی ہٕنٛدۍ سٲری آثار چھِ موجود۔ کیوں؟ دل چھُ غمگیٖن۔ دل چھُ، ہے چھُ نا؟ صُبح پٮ۪ٹھ شام تام اوس پرٛٮ۪تھ أکِس کٲفرٕ سٕنٛدِس دروازس پٮ۪ٹھ۔ کٲنٛسہِ اوٚن نہٕ ایمان تہِ نہٕ بے قرار۔ لیکن چٲنِس تہٕ میٲنِس غمخوار نبی صلی اللہ علیہ وسلمس آز اندازے مختلف، آز دوٚپُکھ، آز نہٕ عٲجزی، آز نہٕ انکسٲری، تو پھر کیٛاہ، آز گوٚو آرام ترٛاوُن؟ تھکاوٹ بہت ہے۔ آز ترٛاوو آرام، آز کرو آرام۔ آرام ترٛوو چٲنۍ تہٕ میٲنۍ غمخوار نبی صلی اللہ علیہ وسلم۔ سورُے عالم چھُ محوِ خواب، سٲری شۄنٛگِتھ سوائے اکھ خداے سٕنٛز بندی، ییٚمۍ تلوار چھےٚ نٮ۪بر کٔڑمٕژ۔ أنٛدۍ أنٛدۍ چھےٚ کتھ کران، کانٛہہ ما آسہِ طاقس منٛز۔ سب سے پہلے میں اپنا جان اس نبی پہ قربان کر دوں گی۔ گویا اکھ پیغام، دوسری طرف خداے سُنٛد حُکم آو، اے جبریل علیہ السلام، طاہر سدرہ کیٛاہ سا کران؟ ٹاٹھۍ خدایا، بہٕ چٲنسٕے حُکمس منتظر۔ کن چھِم لگٲوِتھ چٲنسٕے حُکمس کُن، کر میلہِ چون حُکم، میں حاضرِ خدمت ہوں۔ اور فرمان خدا، اے جبریل، من آج دنیا میں کیا چل رہا ہے؟ کیٛاہ چلان؟ پرٛژھان کُس؟ خداے۔ ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ سُہ چھُنہ زانان؟ فرماوان جبریل علیہ السلام لوٚگ دعا، یور واپس جواب دِنہٕ، اے ٹاٹھہِ، اے ٹاٹھہِ خدایا، اے بااطلاع خدایا، سورُے عالم محوِ خواب سوائے اکھ بندی۔ سۄ کس؟ سۄ ہسا چھےٚ فلٲنۍ، یۄس چٲنِس نبی سٕنٛدِس اتھ آرامس پہرے دٲری منٛز چھِ محو، تلوار ہیٚیہِ ہیٚیہِ اورٕ یورٕ پھیران۔ تو وۄنۍ کیٛاہ چھُ کرُن؟ خدا چھُ فرمان، اسی بھی صلاح دو، أمِس تہِ گژھِ نیٖند گژھٕنۍ طٲری۔ فرمان، جنت کی ہوا چلی، جنتُک خوٗبصوٗرت ہوا پھوٗکا زٔمیٖن کِنۍ۔ سرد سرد ہوا ییٚلہِ آو، نٮ۪صٕف راتھا چھےٚ وٲژمٕژ، اُمہِ ہانی لگوو ٹیک دیوارس سۭتۍ، دکھ ییٚلہِ ترٛووُن، فرماوان، نِندٕر گٔے غلب، نِندٕر گٔے غالب چشمانِ مبارکن پٮ۪ٹھ، یہ بھی سو گئی۔ فرمان، یہِ تہِ وۄنۍ چھےٚ یہِ تہِ ہُشار۔ تُہۍ چھِو حظ حٲضِر سٲری؟ اَکہِ لَٹہِ ؤنِو سٲری سبحان اللہ۔ فرمان کائناتُک نبی صلی اللہ علیہ وسلم چھُ آرامس اندر۔ جبریل امین علیہ السلامس آو حکم، اے جبریل، آج کوئی عام شب نہیں ہے۔ کیوں؟ جنتس منٛز گژھ سا۔ ملکوتس لگاو حکم، از کٔرِو نٔے نٔے لباس زیب تن، از سجٲیِو پنُن پان، از سا شیٖرِو پنُن پان، نوٚو لباس لٲگِو، جنت سجٲیِو، لیکن جہنم کو بجھا دو۔ آسمان کٮ۪ن فرشتن وَن، از گٔژھِو استقبال خٲطرٕ تیار۔ کیوں آج میرے محبوب کو میری دعوت پہ آنا ہے۔ پانہٕ تُلُن حضرت میکائیل علیہ السلام سۭتۍ۔ جنتہٕ منٛز نِسا سوارِ خوٗبصوٗرت پہن، یُس نبی سٕنٛدِ مزاج مطابق آسہِ ہا۔ اسے لے جاؤ، جلوس کِس صوٗرتس منٛز أنِوُن ادبہٕ تہٕ احترام سان میون محبوب، کیوں آج مجھے اپنے محبوب سے ملاقات کرنا ہے۔ از چھُ کرُن ملاقات، از چھِ معموٗلی رات۔ اے جبریل، پانس سۭتۍ تہِ 70,000، میکائیل علیہ السلامس سۭتۍ تہِ 70,000 فرشتہٕ ہٮ۪تھ گژھ آستانۂ نبوت، حضور علیہ السلام سٕنٛدِس خدمتس اندر۔ فرمان ییٚلہِ آسمان شیٚن ہٲرنہٕ آو، ملکوت گوٚو تیار۔ از چھُ حضور صلی اللہ علیہ وسلمس یتھ آسمانن ہُنٛد، جنتن ہُنٛد، خداے سٕنٛدِس ملاقاتس کھسُن، سٲر کرُن، سب تیار ہو گئے۔ فرشتن ہٕنٛز جماعت ہٮ۪تھ وٲتۍ۔ لیکن دروازٕ کِنۍ نہٕ، دروازٕ کِنۍ نہٕ کینٛہہ۔ چھت کوٚرُکھ یلہٕ۔ اَمہِ پتہٕ کٔرٕکھ کٲم، وٲتۍ۔ حضور علیہ السلام چھِ محوِ خواب۔ دۄہے ہُشار، دۄہے۔ آج کچھ انداز ہی مختلف ہے۔ آز چھُ حضور علیہ السلام آرامس اندر۔ نصِ قرآن سۭتۍ چھُ ثٲبت۔ قرآن کوٚر یہِ سٹریٹ فارورڈ بیان۔ اور اَمہِ پتہٕ صحیح احادیثو سۭتۍ چھُ ثٲبت۔ تقریباً چھِ 45 صحابہٕ صٲب یِمو اَتھ روایت چھِ کٔرمٕژ۔ قرآنُک گۄڈٕنیُک مفسر حضرت عبداللہ ابن عباس رضی اللہ، ان کی روایت سب سے اوپر ہے۔ ساروی ہیٚرِ کَنہِ چھِ یِہٕنٛز روایت۔ یِمو یہِ بیان کوٚر پننیو احادیثو سۭتۍ۔ فرمان جبریل امین علیہ السلام ووت آستانۂ نبوتس پٮ۪ٹھ۔ اتہِ چھُ کائناتُک نبی صلی اللہ علیہ وسلم آرام ترٲوِتھ محوِ خواب۔ فرماوان، وُنہِ چھُنا کرُن ہُشار؟ یہِ ما چھُ ژٕ تہٕ بہٕ؟ أمۍ سٕنٛدِس شانس منٛز گٔے بے ادبی تہٕ انسان سٕنٛدۍ سٲری اعمال چھِ ضایع، چھِ نا؟ قرآن کوٚر نا بیان؟ اس کے دربار میں اونچی آواز بھی نہیں نکالنا۔ کیوں؟ امہِ سۭتۍ گژھو تُہنٛدۍ اعمال سٲری ضایع۔ تۄہہِ لگہِ نہٕ پتہ تہِ نہٕ، اگر بڑِ کٔرِو آواز۔ یہِ چھُ ادب ہیٚچھناوان کُس؟ ذاتِ پاکِ حضرت سورہ حجراتس اندر غٲلباً۔ گوٚو ییٚمہِ سٕنٛدِ دربارُک ادب آسہِ ہیٚچھناوان ذاتِ پاکِ حضرت جبریل علیہ السلامس تہِ چھُ سُے ادب ملحوظ نظر تھاوُن۔ یہِ ہیٚکہِ نہٕ یِتھَے کٔنۍ گٔژھِتھ تَتہِ اِشارٕ کٔرِتھ۔ شیخ عبدالحق محدث دہلوی، سٲری پٔرِو رحمۃ اللہ علیہ۔ یہِ گٔے سۄ شخصیت، یہِ گٔے سۄ شخصیت۔ ییٚمۍ ہندوستانس منٛز چھُ فرسٹ ٹایم علمِ حدیث ووٚنمُت۔ کیٛاہ؟ 11 یا 12 ؤرین مدینس منٛز گُزٲرِتھ پہلی شخصیت ہے جس نے یہاں پہ حدیثوں کا علم لایا۔ شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ، یِمے کران پننہِ کِتابہِ منٛز رِوایت درٕج، یُس تقریباً 450 ؤری پرٛٲنۍ کِتاب چھِ۔ أمۍ ووٚن، فرمٲیِل جبریل علیہ السلام اَتٮ۪تھ ووت، وۄنۍ کیٛاہ چھُ کرُن؟ پُشاو۔ وۄنۍ گوٚو تسلسلس منٛز۔ اگر بہٕ دَپَس وۄتھ حظ، یہِ گژھٮ۪م؟ یہِ گژھٮ۪م؟ یہِ چھُنہٕ سٲری وَنان، یہِ گژھٮ۪م؟ بے ادبی۔ بے ادبی گٔژھ نہٕ گژھٕنۍ کینٛہہ۔ واپس کوٚرُن رجوع خداے سٕنٛدِس ذاتس کُن، اے بار الہ خدایا، تَلہٕ سا مےٚ وَن، یہِ چھُ آرام ترٛٲوِتھ ہُشار کِتھ پٲٹھۍ کران؟ نبی کائنات ہُشار کران تہٕ کران کِتھ پٲٹھۍ؟ از ہیٚچھناو تہٕ مےٚ، میں چاہتا ہوں کہ میانہِ سۭتۍ گٔژھ نہٕ بے ادبی گژھٕنۍ۔ فرمان شیخ عبدالحق محدث دہلوی رحمہ اللہ یِم روایت أنمٕژ، اورا حکم اے جبریل علیہ السلام، چٲنۍ ہوٗٹھ نم لبائے مبارک چھِم کافوٗرٕکۍ بنٲومٕتۍ، کافوٗرٕچ خصلت چھےٚ تُرُن، سرد آسُن، تو مجھے کیا کرنا ہوگا؟ پنٕنۍ نم لبائے مبارک لاگ، پائے مبارک نبی آخر الزمان، ییٚلہِ ٹھنڈک پھیرنا خود جاگ جائیں گے۔ ہیٚچھناوان کُس؟ ذاتِ پاک حضرت۔ تاکہ از تام آسہِ جبریل علیہ السلامس یہِ خیال گوٚمُت بیان کران یِمے وجہ زِ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ نبی سٕنٛدِس دربارس منٛز گوٚمُت، شاید میں افضل ہوں۔ جبریل سے بھی کہا جا رہا ہے، اے جبریل، چٲنۍ عظمت ٲس نہٕ یِژھ مبارک، لیکن میرے نبی کی عظمت کے سامنے کچھ نہیں۔ توٚتام نہ چھے نہٕ ژےٚ تہِ عظمت میلن واجِنۍ، یوٚتام نہٕ میٲنِس نبی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن پایہِ مبارکن بوسہٕ دیُتُکھ نا۔ فرمان بوسہٕ دیُتُن، حضور علیہ السلام گٔے بیدار۔ نصف رات چھُ، حضور علیہ السلام چھُ وٕچھان ملکن ہٕنٛز جماعت، جبریل علیہ السلام حٲضِر۔ اے جبریل، کیٛاہ دلیل؟ آز روت کیُتھُے کیوں دلیل؟ کیا وجہ آج تو حاضر ہوا ہے؟ کُنہِ سٕے زٔنِس نہٕ کِہیٖنۍ، میکائیل تہِ چھُے سۭتۍ، فرشتن ہٕنٛز جماعت تہِ چھے سۭتۍ۔ آز کیٛاہ دلیل؟ اے ٹاٹھۍ نبی صلی اللہ علیہ وسلم، آسمانن کُن ترٲیِو نظر، سارنٕے آسمانن ہٕنٛدۍ پردٕ آیہِ تھوٚد تُلنہٕ، آسمان آے آرستہٕ کرناونہٕ، ملکن آو وننہٕ استقبال خٲطرٕ گٔژھِو تیار۔ از سجٲیِو جنت، نوٚو لباس کٔرِو زیب تن، مجھے بھی نیا لباس مل گیا۔ ٹاٹھۍ نبی، از چھُ خدا یژھان تۄہہِ سۭتۍ ملاقات کرُن۔ از چھُ خدایس مقصد ژےٚ سۭتۍ کرُن ملاقات۔ تُہۍ گٔژھِو از تیار۔ تُہۍ گٔژھِو۔ حضور علیہ السلام اٹھ گئے۔ اتھ چھُ اختلاف اکھ۔ حٲضِر چھِو حظ تُہۍ سٲری؟ اختلاف چھُ ییٚمہِ آیہِ زِ کینٛہہ رِوایتہٕ چھِ آمژٕ اُمہِ ہانی سٕنٛدِ گرِ ہسا آو ہُشار کرنہٕ۔ کینٛہہ چھِ آمژٕ حرمِ کعبس منٛز ہسا آو ہُشار کرنہٕ۔ کینٛہہ چھِ آمٕژ حطیٖمِ کعبس منٛز چھِ آمٕژ اقرار کرنہٕ حضور علیہ السلام۔ اتہِ ہسا چھُ اختلاف۔ اختلاف یہ نہیں ہے، بلکہ یِم سارے جایہِ چھِ حرمسٕے منٛز دٲخل، پریزنٹلی۔ چاہے ہُہ روایت ٲسۍ، یہِ ٲسۍ یا یہِ ٲسۍ، مقصد چھُ اکُے۔ حضور علیہ السلام ٲسۍ آرام کران۔ سُہ گرٕ اوس اُمہِ ہانی سُنٛد حرمِ کعبہٕ کِس صحنسٕے منٛز، وٕنکیٚس چھُ حرمس منٛز دٲخل۔ توے چھِ مختلف راویو انمژ مختلف روایت۔ وۄنۍ ووٚتھ حضور علیہ السلام آبِ زمزم کِس کیلِس پٮ۪ٹھ آیہِ واتناونہٕ۔ چِتر نگار کر۔ حضور علیہ السلام سُنٛد سیٖنے مُبارک آو شق کرنہٕ۔ دِل مُبارک آو نٮ۪بر کڑنہٕ۔ حٲضِر چھِو حظ؟ کیٛاہ آو کڑنہٕ؟ قرآن کوٚر بیان، "ألم نشرح لك"۔ کیٛاہ اَسہِ کوٚر نا تُہُنٛد مُبارک سیٖنہٕ شق؟ قرآن کوٚر بیان۔ اَتھ منٛز یُس بوج اوس، سُہ کوٚڑ نٮ۪بر۔ سُہ کوٚڑ۔ "ألم نشرح لك ووضعنا عنك الذي أنقض ظهرك ورفعنا لك"۔ اللہ تعالیٰ فرماوان، اَسہِ کوٚر تُہُنٛد سیٖنے مُبارک شق، یُس تۄہہِ سُہ بوکھلاہٹ، بوجھ اوسوٕ محسوٗس گژھان، وہ ہم نے نکال دیا، ہم نے آپ کی ذکر کو بلند کر دیا۔ سیٖنے مُبارک شق کر۔ ییٚتہِ شاید وٕنکیٚس چھِ وَنان اوپن ہارٹ سرجری۔ حٲضِر چھِو حظ؟ ییٚلہِ وٕنکیٚن کِس وقتہٕ مُطابق وٕچھان چھِ، اوپن ہارٹ سرجری جس کی بھی کی جاتی ہے، 99% اس کے چانسز اور اس کی ڈیتھ ہوتی ہے۔ کیٛاہ؟ حٲضِر چھِو حظ؟ 99% چانسز چھِ آسان تٔمِس اِنسانَس۔ کیٛاہ گژھِ؟ اور وہ کرنے سے پہلے کۭتیاہ چیٖزن ہُنٛد چھُ انتظام پٮ۪وان کرُن؟ ہاں؟ اتھ چھِ اکھ خاص اشارٕ اَسہِ کُن۔ جو لوگ حضور علیہ السلام کی شان کو گھٹانے پہ تلے ہیں، ان کو اپنی ذہن کھول کے دیکھنا چاہیے۔ کیا؟ حضور علیہ السلام سُنٛد سیٖنے مُبارک آو کیٛاہ کرنہٕ؟ شق۔ پھر اس کو دھویا گیا۔ پتہٕ آو تتھ منٛز حکمت، سکینہ، ایمانٕچ اکھ تھال اننہٕ، سُہ آو برنہٕ۔ اور یہ ایک ہی بار نہیں ہوا، یہِ گوٚو نہٕ اَمے یوت دۄہ۔ اَسہِ ٲس کتھ سمجھ یِوان، سُہ لوٚگ توٚت اَمہِ موٗجوٗب وَنان، تِکیٛازِ یہِ گژھِ پرٛٮ۪تھ أکِس کتھ سمجھ ترٕنۍ۔ اَکے لٹہِ نہٕ، پوری زندگی میں چار بار سیٖنے مُبارک شق کیا گیا۔ کٔژِ لٹہِ؟ کٔژِ حظ لٹہِ؟ گۄڈٕنیُک وقت اوس تَمہِ وِزِ ییٚلہِ کائناتُک نبی صلی اللہ علیہ وسلم حضرت حلیمہ سعدیہ رضی اللہ عنہا، یۄس دۄدٕ موج ٲس چٲنِس تہٕ میٲنِس غمخوار نبی صلی اللہ علیہ وسلمس، تٔمۍ سٕنٛدے گرِ نِیاو تِم کیٛاہ کرنہٕ خٲطرٕ؟ پرورش کرنہٕ خٲطرٕ۔ 4 ؤری آسمَس چٲنِس تہٕ میٲنِس غمخوار نبی صلی اللہ علیہ وسلمس۔ کٔژ ؤری؟ 4 ؤری چھِ آمٕژ۔ یِم دۄدٕ بٲے تہٕ دۄدٕ بیٚنہِ چھِ، یِم چھِ گژھان جبرس۔ کیٛاہ کر؟ یِمن اوس أمِس حضور علیہ السلامس سۭتۍ، تِکیٛازِ اوس نا خوٗبصوٗرت، دُدٕ بوٚن بنومُت خۄدایَن گۄڈٕ پٮ۪ٹھَے۔ أمِس اوس، مطلب، گۄڈَے اوس باسان، یہِ چھُنہٕ کانٛہہ معموٗلی بَچہٕ۔ یِمو لٲج اَکہِ دۄہ ماجہِ لَڑٲے۔ کیٛاہ لٲج؟ دوٚپُس، أسۍ گژھو نہٕ توٚت تام ہرگِز تہِ جب ہٮ۪تھ۔ آز سوزُن محمد تہِ اَسہِ سۭتۍ، أسۍ مانو نہٕ توٚت تام۔ موج چھکھ ونان گوٚبرا، سیرت الحلبیہس منٛز چھُ واقعہ درج، مدارج النبوہس منٛز چھُ، معارج النبوہ چھِ کتاب بیٛاکھ 750 ؤری پرٛٲنۍ، تتھ منٛز تہِ چھُ یہِ واقعہ۔ سیرت چٮ۪ن تمام کتابن منٛز میلان۔ موج چھکھ ونان گوٚبرا، یہِ چھُ معصوم، 4 وُہر بچہٕ، یہِ نہ ہیٚکہِ نہٕ تاپٕچ یہِ گرماہٹ برداشت کٔرِتھ، یہِ شدت برداشت کٔرِتھ، أمِس وٲتی زیادٕ تکلیف۔ تلا مہ کٔرِو زیادتی۔ یِمو لاگ اورٕ ضد تاداو۔ اے موجی، سوزہن اَسہِ سۭتۍ تہٕ گژھو۔ اے، تۄہہِ چھا حظ دھیان یوٚکنُے؟ سوزہن اَسہِ سۭتۍ تہٕ گژھو أسۍ جب ہٮ۪تھ۔ سوزہن نہٕ أسۍ گژھو یہِ نہٕ جب رچھنہٕ خٲطرٕ۔ فرماوان موج گٔے مجبوٗر۔ یِمو بایو تہٕ بیٚنیو تُل سۭتۍ محمد رسول۔ دٔچھِنۍ چھُ اکھ بوے تہٕ کھووُر چھُ بیٛاکھ بوے۔ اکھ چھُ تُلان پھیٚکِس پٮ۪ٹھ تہٕ بیٛاکھ چھُ کران وٲرۍ۔ جَو پکناونہٕ خٲطرٕ ییٚلہِ جنگلس منٛز وٲتۍ، حضور علیہ السلام تھوٚو جَبس برونٛہہ کنہِ موٗجوٗد۔ ژٕ رُکھ گوٚبرا ییٚتی، أسۍ اَنو کھٮ۪ن چٮ۪ن۔ فرمان یِم گٔے دوٗرٕے پہم کھٮ۪ن چٮ۪ن اَننہٕ خٲطرٕ۔ ییٚلہِ دوٗرے پہم زٕ شخص گٔے نمودار، جانورن ہٕنٛز شکلہِ منٛز یُتھُے برونٛہہ کُن آے، حضور علیہ السلام بوٚر بدن، سیٖنہٕ مُبارک کھوٗلُکھ، دِلہِ مُبارک کوٚرُکھ نٮ۪بر۔ اَمہِ پتہٕ کوٚرُکھ اَمہِ منٛز سُہ کرٛہُن ٹُکرا نٮ۪بر، بیٚیہِ کوٚرُکھ پیوٗس تہٕ نِشان تہِ نہٕ روٗد نہٕ حضور علیہ السلامس۔ ییٚلہِ ہُم واپس آے، یہِ وُچھُکھ أتھۍ حالتس منٛز لِٹٲوِتھ۔ یِم بامبرے یوٗتاہ، دوان تہٕ دوران گٔے گرٕ موجی۔ عذاب واتنووُکھ سٲنِس معصوٗم بٲیِس تکلیٖف، ژٕے جلدی۔ فرمان موج چھِ دوان دوان یُتھُے وٲژ حضور علیہ السلام کُلِس تل کنہِ بِہِتھ آرام سان، لیکن لیٚدریار چھُ پھیوٗرمُت۔ روئے نازنیٖنس، اے گوٚبرا، کیٛاہ دٔلیٖل، کما آے؟ کۄچھِ منٛز روٚٹُن، کھۄنہِ کٮ۪تھ روٚٹُن، نالہٕ مٔتۍ چھےٚ کران، میٖٹھۍ چھےٚ کران، میانہِ گوٚبرا، ژےٚ ما ووتُے تکلیٖف؟ مِنو اناو بیان کرنہٕ یہِ واقعہ، یِتھ کٔنۍ، یِتھ کٔنۍ کوٚرُکھ، یِتھ کٔنۍ، یِتھ کٔنۍ کوٚرُکھ۔ سیٖنہٕ ہاو گوٚبرٕ، ییٚلہِ سیٖنہٕ آو مُژراونہٕ، وہاں پہ کوئی نشان نہیں تھا۔ ییٚتہِ اگر کٲنٛسہِ سرجری کرو، تٔمِس چھا نِشان روزان؟ ہے، روزان چھُ سا؟ دٔپِو، روزان چھُس نہٕ، تٔمِس چھُ یہِ ہمیشہِ روزان۔ چھا؟ چھا کِنہٕ کِہیٖنۍ؟ دوٚیِم صوٗرت، اَمہِ دۄہ یُس یہِ شقِ صدر اوس حضور علیہ السلام سُنٛد سیٖنہٕ مُبارک شق آو کرنہٕ، اَتھ اوس مقصد، جو بچے ہوتے ہیں، یِم چھِ گژھان بچپن کٮ۪ن عاداتن منٛز ملوث۔ کیٛاہ چھِ گژھان؟ کھیل کوٗد، گِنٛدُن درٛۄکُن، بُرٕ بُرٕ عادات۔ حضور علیہ السلامس آو گۄڈے اَمہِ نِش دِل پاک کرنہٕ۔ یِمن ہُنٛد دِل گژھِ نہٕ اوکُن مٲیِل۔ ییٚلہِ یِمن بچہِ ٲسۍ نا اَتھ دوران وَنان، ییٚلہِ وَنان تہِ ٲسِکھ، وَلہٕ حض گِنٛدنہٕ خٲطرٕ اَسہِ سۭتۍ گِنٛد۔ حضور علیہ السلام ٲسۍ دَپان، بہٕ چھُس نہٕ اَمہِ خٲطرٕ آمُت دُنیاہَس۔ کیٛاہ؟ بہٕ چھُس نہٕ اَمہِ خٲطرٕ دُنیاہَس منٛز گِنٛدنہٕ خٲطرٕ آمُت۔ فرمان 10 ؤری وٲنٛس گٔے دوٚیِم۔ اَمہِ دۄہ آو بیٚیہِ سیٖنہٕ مُبارک شق کرنہٕ۔ 10 وُہُر چھُ حضور علیہ السلام۔ تاکہِ یُس ہسا یہِ بچہِ جوٲنی منٛز چھُ قدم ترٛاوان، جوٲنی ہٕنٛدۍ عادات چھِ أمۍ سٕنٛدِس دِلس منٛز اُبران۔ لیکن حضور علیہ السلام سُنٛد سیٖنہٕ مُبارک آو بیٚیہِ شق کرنہٕ، بیٚیہِ آیہِ تِم عادات، تِم الہام نٮ۪بر کڑنہٕ، تاکہِ یِمن نِش روزِ محفوٗظ۔ یہِ کرن وول کُس؟ ذاتِ پاک حضرت۔ ترٛیٚیِم گوٚو، ییٚلہِ کائنات کِس نبی صلی اللہ علیہ وسلمس نزولِ وحی یُک وقت ووت، وۄنۍ چھےٚ وحی بوزٕنۍ، وۄنۍ چھُ قرآن بوزُن۔ یہِ بوجھ برداشت کرنہٕ خٲطرٕ کائنات کِس نبی صلی اللہ علیہ وسلمس آو بیٚیہِ اَکہِ لٹہِ سیٖنہٕ مُبارک شق کرنہٕ، تاکہِ یہِ بوجھ ہیٚکہِ برداشت کٔرِتھ۔ اور ژوٗرِم گوٚو، ییٚلہِ معراجٕچ راتھ وٲژ، حضور علیہ السلام سُنٛد سیٖنہٕ مُبارک آو شق کرنہٕ، دِلہِ مُبارک آو نٮ۪بر کڑنہٕ۔ اتھ منٛز آو نوٗر برنہٕ، سکینہ برنہٕ، عرفان برنہٕ، ایمان برنہٕ، تاکہِ یِم آیات و بینات، یِم نشٲنی قدرت چھِ أمِس کائنات کِس نبی صلی اللہ علیہ وسلمس ملاحظہ چھےٚ کرنہِ، یِم ہٮ۪کن آرام سان برداشت کٔرِتھ یہِ کائناتُک نبی صلی اللہ علیہ وسلم۔ لیکن دوسری بات یہاں پہ یہ بتائی جاتی ہے، عام انسانس سرجری ییٚلہِ کرو امہِ قٕسمٕچ، اس کا بچنا محال ہو جاتا ہے۔ تِم انسان یِم سمجھان چھِ نبی ہم جیسا ہے، ان کو اپنا عقیدہ درست کرنا چاہیے۔ یہ نبی ہم جیسا نہیں، بلکہ اس نبی جیسا دنیا میں کوئی نہیں ہے۔ یُس یہِ سمجھان، جو بہت کچھ بولتے رہتے ہیں، میرا عقیدہ، سانٮ۪ن اسلافن ہُنٛد عقیدٕ چھُ، حضور علیہ السلام چھُ سب سے افضل، خۄداے سُنٛد محبوب۔ یہِ گژھِ نہٕ کمپیئر کرُن وُنکہِ کِس وقتہٕ کِس انسانس سۭتۍ۔ علم درٛاو تٔمۍ سٕے نِش، دیٖن چھِ أسۍ مانان أمۍ سٕنٛدے ذٔریعہٕ چھا؟ سب کچھ ہم اسی کی وجہ سے۔ بہرحال، حضور علیہ السلام سُنٛد سیٖنہٕ مُبارک آو بیٚیہِ برابر کرنہٕ۔ پلو چھُ جنتی لباس چھُ موجود۔ ٹاٹھۍ نبی کٔرِو زیب تن۔ حضورو کوٚر زیب تن۔ براق چھُ موجود۔ سوٲرۍ نیٚبرٕ کنہِ۔ صفت کٔرِتھ بیان، أمۍ سُنٛد روے اوس اِنسان سٕنٛدۍ پٲٹھۍ۔ أمۍ سٕنٛدۍ کھۄر ٲسۍ اوٗنٹ سٕنٛدۍ پٲٹھۍ۔ زیٖن اوس سفید موتین ہُنٛد بنٲوِتھ۔ نہ اوس مذکر تہٕ نہ اوس مونث۔ نہ اوس مذکر تہٕ فرماوان، اتنا خوبصورت میں نے کسی جانور کو نہیں دیکھا۔ اے وُچھے تہِ کر جنتی جانور۔ أمِس تہِ اوس اللہ رب العزتن یہِ سعادت نصیب تھٲومٕژ۔ جبریل علیہ السلام جنتس منٛز گوٚو، اَتہِ چھُ براق براق۔ انتخاب کرنا محال ہو گیا۔ وۄنۍ چھُنہٕ ہٮ۪کان انتخاب کٔرِتھ، کَتہِ کِتھ کٔنۍ۔ اکھ أکِس کھۄتہٕ چھِ کھٔسِتھ موجود، کیٛاہ کرو؟ فرماوان، یہِ چھُ دَپان، یہِ نِمنا کِنہٕ ہُہ نِمنا؟ حٲضِر چھِو حظ؟ سٲری ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ سبحان اللہ۔ یہِ نِمنا کِنہٕ ہُہ نِمنا؟ برونٛہہ کُن، برونٛہہ کُن چھُ پَکان۔ اَکھ چھُ وَنان، مےٚ منٛز چھِ یہِ صلٲحیت۔ بیٛاکھ چھُ وَنان، مےٚ منٛز چھِ یہِ خٲصیت۔ بیٛاکھ چھُ دَپان، بہٕ چھُس خوٗبصوٗرت۔ بیٛاکھ چھُ دَپان، مےٚ چھُ طاقت زیادَے پَہَن۔ بیٛاکھ چھُ وَنان، بہٕ چھُس ییٚمہِ آیہِ۔ دوٗر چھُ اَکھ بِہِتھ۔ دوٗرٕے پَہَن۔ الگ تھلگ۔ نۄمن خوشی۔ کیٛازِ؟ آز میلہِ اَسہِ منٛز کٲنٛسہِ سعادت حضور علیہ السلام سٕنٛز سوٲرۍ بننٕچ۔ نۄمن خوشی۔ لیکن اکھا چھُ یِمو منٛز ہوٚکھنُے پَہَن، یُس چشمو کِنۍ چھُ اوٚش ترٛاوان۔ أمۍ سُنٛد انداز چھُ ہُمن نِش نِرالا، مُختٔلِف۔ جبریل علیہ السلامس پیٚیہِ نظر، نزدیٖک گوٚو، کیٛاہ دٔلیٖل؟ اگر یِم سٲری خۄش، ژٕ کیٛازِ وَدان؟ پرٛٮ۪تھ أکِس تٔمِس اِنسانَس یُس دَپان چھُ، مےٚ گوٚژھ مرتبہٕ میلُن۔ مےٚ گژھِ مرتبہٕ میلُن۔ حٲضِر چھِو حظ؟ یُس دَپان چھُ، مےٚ گوٚژھ عزت میلُن، اس کے لیے صبر ہے۔ یہی دامن اختیار کرُن۔ کمیُک؟ عٲجزی ہُنٛد، انکسٲری ہُنٛد۔ یُس عٲجز یوٗتاہ آسہِ، تٔمِس چھُ خۄداے سٕنٛدِس دربارس منٛز تیوٗتاہ مرتبہٕ۔ حٲضِر چھُوا؟ کتھ چھا سمجھ یِوان؟ فرمان جبریل علیہ السلام گوٚو نزدیٖک، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ ودان تہٕ رٮ۪وان؟ سٲری خۄش، سٲری خوشی مناوان۔ ژےٚ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ غمس منٛز مُبتلا؟ یہِ لوٚگُس وننہِ، اے جبریل، کیٛاہ ونے؟ نۄم چھِ اکھ أکِس کھۄتہٕ کھٔسِتھ۔ بہٕ چھُس نہٕ پنُن پان سمجھان یِمن برابر۔ آز چھُ ٲخری نبی صلی اللہ علیہ وسلمس سوارِ ضروٗرت۔ سُے یِموٕے منٛز کانٛہہ پسنٛد کرنہٕ۔ بہٕ چھُس پننِس حالس پٮ۪ٹھ ودان۔ اے پانا، ژےٚ کِژھ یہِ بے عزتی گٔژھی ییٚمہِ دۄہ، ییٚمہِ دۄہ نبی سٕنٛز سوارِ یی منتخب کرنہٕ، ژٕ یِکھ رِجیکٹ کرنہٕ۔ تۄہہِ چھُو حظ کتھ سمجھ یِوان؟ ژٕ یِکھ کرنہٕ۔ فرمووُن، توے چھُس بہٕ شراران۔ زِندگی منٛز میلہِ ہے اَکہِ وِزِ یہِ موقعہٕ یَس أمِس نبی سٕنٛز خدمت کرنس۔ یہِ موقعہٕ چھُ مےٚ باسان، میں اس قابل نہیں ہوں۔ کیٛازِ ییٚتہِ چھِ اکھ أکِس کھۄتہٕ کھٔسِتھ براق۔ یِموٕے منٛز یہِ انتخاب کرنہٕ، میں کسی قابل نہیں ہوں۔ جبریل امین علیہ السلام چھُس دپان، تو پھر خوش ہو جا۔ مےٚ آو یہِ حق دِنہٕ، ژٕے کرُن چوٗز، میں نے آپ کو چن لیا۔ یِہوٚے براق چھُ موجود۔ حضور صلی اللہ علیہ وسلمس آو وننہٕ، ٹاٹھۍ نبی سوار گٔژھِو۔ ییٚلہِ کُنہِ سوارِ پٮ۪ٹھ چھِ کھسان، آز چھُنہٕ وۄنۍ یِمن سوارٮ۪ن ہُنٛد وقت، ما چھُ؟ گُرۍ ٲسۍ آسان، اوٗنٹ ٲسۍ آسان، گژھِ، مطلب، کٲنٛسہِ ما آسہِ تھوڑا ذہن، یِم چھِ أمِس سُہ اُچھل کوٗد ہِش کران، وۄٹہٕ ہِش تُلان، چھا؟ ہے، تُلان چھا؟ فرمٲیِن براقن لاج خوشی کرٕنۍ، خوشی منٛز لاجن وۄٹہٕ تُلنہِ، شوخی لاجن کرٕنۍ۔ کیٛازِ آز ہا میلیو مےٚ سُہ نصیٖب، میون نصیٖب چمکیو، مےٚ پٮ۪ٹھ تھاوِ پنُن جسمِ مبارک ذاتِ پاک حضرت اللہ سُنٛد محبوب حضور علیہ الصلوۃ والسلام۔ شوخی لاجن کرٕنۍ، شوخی لاجن۔ یُتھُے یہِ شوخی چھُ کران۔ جبریل علیہ السلام گوس کنس تل۔ دوٚپنس، اے براقہ، ژےٚ چھُے نا معلوم ژےٚ پٮ۪ٹھ کُس سوار گژھن وول؟ ژےٚ چھُے نا أمۍ سٕنٛز عظمتٕے معلوم؟ أمِس برونٛہہ کنہِ بڑِ کتھ کرنہٕ سۭتۍ سارے نیکی ضایع گژھان۔ تٔمِس برونٛہہ کنہِ پزِ یِتھے کٔنۍ روزُن۔ فرمان وُنہِ چھُ یہِ وننَے، یہِ براق گوٚو خاموش۔ ندامتس منٛز گوٚو یوٗتاہ محو، عٲرق ژوٚل نیٖرِتھ۔ دوٚپُن، پانا ژےٚ گٔے واقعی مٔشتٕے، پننِس قسمتس پٮ۪ٹھ ناز کران کران۔ مےٚ گٔے معٲفی، مےٚ روٗد نہٕ خیالٕے نبی کائنات چھُ سوار گژھن وول۔ حضور علیہ السلام گٔے سوار براقس پٮ۪ٹھ۔ یُتھُے سوار گوٚو چون تہٕ میون غمخوار نبی صلی اللہ علیہ وسلم، دٔچھِنۍ تہِ ملائک، کھووٕرۍ تہِ، پتہٕ تہِ ملائکن ہٕنٛز جماعت۔ اہلا و سہلا، مرحبا، مرحبا۔ نعرہ تکبیر، نعرہ رسالت چہِ صدا چھےٚ بلند گژھان چاروں طرف، زمین گونج اٹھی۔ لیکن انسان ساری محو خواب، کسی کو معلوم نہیں۔ صرف چھِ آسمٲنی ملکوت زانان، بیٚیہِ چھِ زانان ذاتِ پاک حضرت اللہ۔ ادب تہٕ احترام سان گوٚو یہِ قٲفلہٕ روانہٕ۔ روانہ ہوتے ہوتے حضور علیہ السلام صاحبن ٹاٹھۍ نبی تشریف أنِتھ ؤتھۍ بۄن، زٕ رکعت نماز پٔرِو۔ زٕ۔ حضورو پرِ زٕ رکعت نماز۔ جبریل علیہ السلام لوٚگ عرض کرنہِ، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یہِ حض گوٚو مدینہ طیبہ۔ سۄ جاے عنقریبٕے، ییٚلہِ تۄہہِ مکہٕ منٛز پیٚیو نیرٕنۍ تہٕ اوٗرۍ پیٚیو ہجرت کرٕنۍ۔ ٹاٹھۍ نبیَن کِس احترامس منٛز پریو توے زٕ رکعت۔ زٕ رکعت۔ فرمان زٕ رکعت نماز پرِ حضور علیہ السلام۔ بیٚیہِ گٔے سوٲرۍ روان۔ سوٲرۍ گٔے بیٚیہِ روان۔ پکان چھِ زورٕ شورٕ سان۔ حتیٰ کہ حضور علیہ السلام صاحبن ٹاٹھۍ نبی صلی اللہ علیہ وسلم بیٚیہِ کٔرِو حض قرار۔ بیٚیہِ کٔرِو قرار۔ تِکیٛازِ ییٚتہِ چھُ تۄہہِ بیٚیہِ زٕ رکعت نماز پرٕنۍ۔ فرمان حضور علیہ السلام ؤتھۍ بیٚیہِ بۄن، بیٚیہِ زٕ رکعت نماز پرِکھ، اَمہِ پتہٕ گٔے بیٚیہِ روان۔ حضور علیہ الصلوۃ والسلام چھِ یِم سِر تہٕ اسرار پننہِ جایہِ مُلاحظہ کران، کیٛاہ چھُ گژھان، کم چیٖز آیہِ برونٛہہ کُن، کمن معاملاتن ہُنٛد سامنہٕ چھُ پٮ۪وان کرُن۔ حضور علیہ السلام چھُ پکان سفر کرنس سۭتۍ سۭتۍ۔ أتی آو وننہٕ ٹاٹھۍ نبی صلی اللہ علیہ وسلم، وۄنۍ حض ووت بیٛاکھ اکھ مقام، بیٚیہِ أنِو برونٛہہ کُن تشریف، بیٚیہِ حض چھو تۄہہِ زٕ رکعت نماز ادا کرٕنۍ۔ حضور علیہ السلام ؤتھۍ بیٚیہِ بۄن، بیٚیہِ پرِ زٕ رکعت نماز۔ ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یہِ حض گوٚو مدائن شہر۔ ییٚلہِ حضرت موسیٰ علیہ السلام پننہِ قوم منٛز ژوٚل، تٔمۍ حض کوٚر ییٚتی قرار۔ یتھ جایہِ کوٚرُن، امہِ کِس ادبس تہٕ احترامس منٛز پٔرِو زٕ رکعت نماز۔ بیٚیہِ پرِ حضور صلی اللہ علیہ وسلم کٔژ؟ زٕ رکعت نماز۔ امہِ پتہٕ گٔے بیٚیہِ روان، برونٛہہ کُن باوان۔ حضور علیہ السلام آو وننہٕ، بیٚیہِ پٔرِو نماز زٕ رکعت۔ حضور علیہ السلام لٔگۍ براق پٮ۪ٹھ اوٚنُکھ تشریف تہٕ زٕ رکعت پران۔ عرض آو کرنہٕ، ٹاٹھۍ نبی، از گوٚو کوہ طور، ییٚتہِ حضرت موسیٰ علیہ السلامس خدایس سۭتۍ ملاقات سپدیو۔ ادبس تہٕ احترامس منٛز پٔرِو۔ حضرت چھُو حض؟ میانیو عزیزو، بیٛاکھ کتھ میلے اتھ۔ برونٛہہ کُن پہن پٔکۍ حضور علیہ السلام۔ بیٚیہِ آو وننہٕ، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، بیٚیہِ پٔرِو زٕ رکعت نماز۔ کیٛازِ حض؟ یہِ حض گوٚو بیت اللحم، یتھ جایہِ چھُ زامُت حضرت عیسیٰ علیہ السلام۔ یتھ جایہِ چھُ أمۍ سُنٛد قرار کوٚرمُت، یتھ جایہِ چھُ یہِ زامُت، یتھ جایہِ چھو تۄہہِ ہجرت کرٕنۍ۔ یِمن سارنٕے چیٖزن، سارنٕے جاین ہٕنٛدِس ادبس منٛز پٔرِو زٕ زٕ رکعت نماز۔ حضور پڑھتے گئے، پڑھتے گئے، بہت سارے مقامات ایسے آئے، ییٚتہِ حضورو نماز پٔر، تو معلوم ہوا۔ یتھ جایہِ نسبت گژھِ خداے سٕنٛدِس کٲنٛسہِ نیک بندس سۭتۍ، اس کے ادب میں جا کر نماز پڑھنا نبی کی سنت ہے۔ کتھ آیہِ سمجھ؟ تتُن گٔژھِتھ نماز زٕ رکعت ادبس منٛز، احترامس منٛز ادا کرنے کس نے سکھایا؟ حضور علیہ السلام نے سکھایا۔ فرمان برونٛہہ کُن، برونٛہہ کُن چھِ پکان، آواز آیہِ اکھ، جِن چھُ نار لگاوان۔ حضور علیہ السلامس آو وننہٕ، ٹاٹھۍ نبیو کُن مہٕ دِیِو توجہ، یہِ دعا پٔرِو، یہ جن بھاگا چلا جائے گا۔ یہِ ژلہِ دوٗر۔ حضوٗرو پوٚر دعا تہٕ جِن گوٚو غٲب۔ حضور علیہ السلام سٕنٛدِ دعا پرنہٕ سۭتۍ فرمان کائناتُک نبی صلی اللہ علیہ وسلم چھُ برونٛہہ کُن پکان، اتہِ وُچھکھ جماعت، یِہٕنٛز کٲم وُچھکھ، زمیٖندٲری، فصل ژٹُن۔ یِم ژٹان۔ فرمان اکھ کالہٕ ووٚوُکھ، صبحس چھُ فصل تیار، ژوٚٹُکھ فصل، لوٚنُکھ فصل، وُنہِ چھُ لنٲنی مۄکلووُکھ لوٚنُن بیٚیہِ تیار، بیٚیہِ لوگُکھ لنُن بیٚیہِ تیار، بیٚیہِ لوگُکھ لنُن تہٕ بیٚیہِ تیار۔ یِہے عمل یِم لگاتار کران۔ جبریل علیہ السلام لوٚگ عرض کرنہٕ، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یِم حض گٔے تِم لُکھ دُنیاہس اندر، یِمو خداے سٕنٛدِ دیٖن خٲطرٕ جہاد کوٚر اختیار۔ دراصل ان کی عمل ایک ہی تھی۔ یِمو کوٚر خداے سٕنٛدِ خٲطرٕ، خداے سٕنٛدِس دیٖنہٕ خٲطرٕ جہاد۔ پنُن سورُے کینٛہہ ترٛووُکھ پتھ کُن، قربان کوٚرُکھ۔ کٲم کٔرٕکھ اَکٕے، پنُن پان کوٚرُکھ قربان خداے سٕنٛدِ وتہِ منٛز۔ کائناتٕکۍ خداین دیُتنکھ 700 گنڈنُک بدلہٕ۔ وُنہِ چھُ لوٚننَے آسان، نوٚو چھُ آسان تیار سپدیومُت۔ ٹاٹھۍ نبی صلی اللہ علیہ وسلم گٔے تِمے۔ دراصل ان کی عمل ایک ہی تھی، یِمو کوٚر جہاد۔ لیکن خداین دیُتنکھ تیوٗتاہ وۄتھن یِم رحمتس تہِ پوشان۔ کتھ آیہِ سمجھ؟ حضور علیہ السلام چھِ یِمے عجٲیبات وُچھان وُچھان برونٛہہ کُن پکان۔ حضور علیہ السلام چھِ برونٛہہ کُن پکان، اکھ خوٗبصوٗرت مُشک آیہِ۔ مُشک آیہِ تیٖژاہ اصل۔ حضور صلی اللہ علیہ وسلم ہُنٛد بیان چھُ، یِژھ مُشک چھَنہٕ وُچھمٕژ یا آز تام سوٗنٛچمٕژ۔ جبریل علیہ السلام لوٚگ عرض کرُن، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یہِ حض گٔے سۄ مُشک۔ فرعون سٕنٛدِس دورس منٛز اکھ خاتوٗن، ییٚمہِ سٕنٛز کٲم ٲس بناوُن، سِنگار کرُن۔ سۄ ٲس پٲراوان تِمن نَیَن مہرنٮ۪ن، یِمن کیٛاہ اوس آسان خانٛدر کرُن۔ ٹاٹھۍ نبی، اکہِ دۄہ حض چھےٚ سُہ فرعون سٕنٛزِ کورِ کنگٕنۍ والان۔ کنگٕنۍ والان والان بیٚیہِ کنگٕنۍ بۄن۔ أمۍ پوٚر بسم اللہ تعس فرعون۔ خداے سٕنٛدِ ناوٕ سۭتۍ چھُ رُت فرعون گژھن برباد۔ یہِ کتھ بوٗز أمۍ سٕنٛز کورِ۔ ییٚلہِ کورِ کتھ بوٗز، یہِ گٔے، أمۍ کٔر حٲران، یہِ کیٛاہ چھکھ ونان؟ ژےٚ چھے میٲنِس مٲلۍ سٕنٛدِ ورٲے بدل کانٛہہ خدا؟ ژٕ چھَکھنا سُے مانان؟ یہِ لٔجِس وننہِ، آ، بہٕ چھَس نہٕ چون مول خدا مانان، بلکہ میں کسی اور کو مانتی ہوں۔ یہِ لٔجِس وننہِ، تیٚلہِ وَنہٕ بہٕ پننِس مٲلِس اَتھ مُتعلِق، تٔمِس دِمہٕ بہٕ خبر۔ دوٚپنَس، آ، دِس، مجھے کوئی پرابلم نہیں ہے۔ یہِ گٔے پننِس مٲلِس برونٛہہ کَنہِ، فرعونَس لعیٖنَس، ملعوٗنَس برونٛہہ کُن۔ یُتھُے وٲژ، دوٚپنَس، ہے میٛانہِ بابا فلٲنۍ، سۄ چھے نہٕ ژےٚ خدایی مانان۔ أمۍ کٔر یہِ طلب دربارس منٛز وٲتۍ زٕ معصوٗم بچہٕ ٲسِس۔ 7 رٮ۪تن ہُنٛد بچہٕ چھُ کھۄنہِ، بیٛاکھ چھُ اَتھس تھپھ کٔرِتھ، خانٛدار تہِ چھُس سۭتۍ۔ یہِ لوٚگُس وننہِ، اے خاتوٗن، ژےٚ چھیا بدل کانٛہہ خدا، میون چھکھ نہ مانان؟ یہِ لٔجِس وننہِ، نہ، نہ، چون تہٕ میون خدا چھُ اکُے۔ رَچھِ سا نہٕ ژٕ مانان۔ نہ، بلکہِ چون تہٕ میون تہِ خدا تہِ چھُ۔ اَمہِ سۭتۍ کھوٚت أمِس زیادَے پَہَن غصہٕ، شرارت۔ دوٚپنَس، کیٛاہ چھُکھ وَنان؟ دوٚپنَس، اَدٕ وۄنۍ ژٕ بدلاوَکھ نا پَنُن خدا؟ دوٚپنَس، نہ، بہٕ بدلاوٕ۔ أمۍ سوٗنٛچ، أمِس دِمہٕ بہٕ مال و دولت، یہِ بدلاوِ۔ أمِس گژھِ لالٕچ، لیکن أمِس ما پتہ۔ أمۍ سٕنٛدِس دِلس منٛز روشن آسہِ گوٚمُت سُہ معرفتُک ژونٛگ۔ أمِس ترٛٲوِ تَمہِ پتہٕ دُنیا برٛونٛہہ کنہِ۔ سُہ چھُنہٕ پنُن سُہ عقیٖدٕ بدلاوان۔ تُہۍ ما تھٔکِو؟ اگر أمِس سٲری سبحان اللہ۔ دوٚپنَس، مان، اگر نہٕ ژٕ یہِ تہِ مانکھ، تیٚلہِ تھاو میٛانہِ کتھِ کُن دیان۔ تیٚلہِ چھُ اکُے سزا چون، سُہ ترٛاوو نارس منٛز باغ زِندَے۔ چٲنۍ بچہٕ یِم چھِ، یِم تہِ یِن نارس منٛز ترٛاونہٕ۔ دوٚپنَس، ہم مرنے کے لیے تیار ہیں۔ یُس دیٖن اَسہِ مونمُت چھُ، تتھ دیٖنس پٮ۪ٹھ قربان گژھنہٕ خٲطرٕ چھِ أسۍ تیار۔ ژٕ ہٮ۪ککھ نہٕ سون عقیٖدٕ کمزور کٔرِتھ۔ سون دیٖن اَسہِ نِش چھیٖنِتھ۔ زیادہ سے زیادہ ہٮ۪ککھ ژٕ اَسہِ مٲرِتھ۔ بیٚیہِ کیٛاہ کَرٕ؟ بس اتنا ہی طاقت ہے۔ فرمان، أمۍ دیُت پننٮ۪ن مانن والٮ۪ن، فالوورسن، سپاہین حُکم، تندوٗرس منٛز ترٛٲیِو دزوٕنِس۔ دزوٕنِس تندوٗرس منٛز ترٛٲیِو۔ 7 رٮ۪تن بچاو چھِ۔ أمِس اولاد سٕنٛز دگ چھِ آسان أمِس ماجہِ یا مٲلِس معلوٗم۔ چھَنا؟ أمِس اولادس گژھِ معلوٗم أمِس ماجہِ ہٕنٛز دگ، تیٚلہِ آسہِ نہٕ یہِ بُتھِ کٔر۔ مٲلۍ سٕنٛز دگ اگر أمِس معلوٗم سپدِ نا، أمِس مٲلِس کیٛاہ چھُ پٮ۪وان مےٚ خٲطرٕ کَرُن، تیٚلہِ ہیٚکہِ نہٕ یہِ بُتھِ کٔر ٲسِتھ۔ تیٚلہِ وَنہِ یہِ مٲلِس، ژےٚ چھُے پننہِ قبرِ وَسُن تہٕ مےٚ چھُ پننہِ قبرِ وَسُن۔ کَتھ آیا سمجھ؟ یہِ چھُنا مطلب سانہِ خٲطرٕ تھوڑا ژینوٕنۍ۔ ییٚلہِ أزیُک مول چھُ وَنان پننِس نیٚچوِس، "کَرا گوٚبرٕ، وَلہٕ پَر نماز، وۄنۍ کَر یہِ دربٕدٔری، وۄنۍ گژھ اورٕ یورٕ۔" سُہ دَپان، "ژےٚ کیٛاہ میٛانہِ قبرِ چھُے وَسُن؟" حٲضِر چھِو حظ؟ تۄہہِ چھُس نا وَنان؟ مگر اگر أمِس اولادس حقیٖقتاً یہِ معلوٗم سپدِ، أمِس مٲلِس حظ چھُ مقصد میٛٲنۍ بلا، میون بہتری، تیٚلہِ وَتھِ نہٕ أمِس واپس۔ آپ لوگوں سے بھی گزارش ہے، ییٚتہِ چھِ جوان زیادٕ پَہَن، لۄکٕٹۍ زیادٕ پَہَن۔ أمِس مٲلِس ماجہِ گژھِ کَرٕنۍ قدر، یِمَن گژھِ نہٕ واپس وَتھُن۔ یِہٕنٛز نصیحت گژھِ مانٕنۍ، تِکیٛازِ پَتہٕ چھُ اَکھ وقت سُہ واتان، نصیحت کَرَن وول چھُنہٕ بَچان۔ سُہ پِتٕر ٲسۍتَن، مام ٲسۍتَن، تِمَن چھَنہٕ یہِ چیٚٹۍ آسان کِہیٖنۍ، دربٕدر گژھِ نہٕ یا اَصٕل روٗزِتھ۔ مٲلِسٕے دَگ آسان، تہٕ ماجے دَگ آسان۔ اس لیے گژھِ نہٕ یِہٕنٛز نصیحت ٹھُکراوٕنۍ۔ چنانچہ وقت گوٚو واریاہ۔ مختصر چھُ آسان وقت۔ پٔتمہِ لٹہِ تہِ چھُ مےٚ عرض کوٚرمُت اَتھ معاملَس منٛز۔ زیادٕ برونٛہہ پَکہٕ نہٕ بہٕ وۄنۍ کِہیٖنۍ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کَرنُک توفیٖق۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ گٔے جمع انبیاء در اقصیٰ، کوٚر تِمو اقتدائی حضرت۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ الله، صلى تِم بُزرگن، یِم حاجات چھِس تِم کَرُس روا۔ مولا، یُس مقصد چھُ سُہ کَرُس پوٗرٕ۔ یِم بیمار آسن، آمین۔ تِمن بخش شفا۔ اگر میتین چھِ تِمن کَرُکھ مغفرت۔ حٲضرن ہٕنٛدٮ۪ن ارواحن سان، سانٮ۪ن ارواحن سان۔ انشاءاللہ نمازِ پتہٕ کرو سارنٕے دعا۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وبارک وسلم علیہ۔